نہ یہِ چھو نوکری، آو گٔے بیکٲری۔ وَلہٕ واپس گٹھرِو تُلو سٲری۔ نہ ژےٚ نہ ریٚتۍ چھے وسان نکھٕ قرض دٲری۔ وَلہٕ واپس گٹھرِو تُلو سٲری۔ ییٚتہِ موزوٗر در چانہِ کھۄتہٕ زیادٕ زینان۔ ژٕ چھُکھ راتھ دۄہ آسان حالہِ حٲران۔ ٹوٹھا۔ گوٚبرا، ٹھیٖک ہو؟ ٹھیٖک چھُو، اَصٕل۔ نہ، ژےٚ چھُتھ بوٚرمُت سامان، ژےٚ چھَتھ گٹھٕرۍ وٹھٕرۍ کٔرمٕژ تیار۔ دوٚپ، مےٚ دوٚپ، بہٕ تھاوٕ سامان ریڈی۔ گوٚبرا، لگیو أنٛدِتھ۔ بوزُس، سامانُک ییٚمیُک چھُ سہل۔ آ۔ ژٕ تُل کارڈ، آ۔ ژٕ تُل پٔرمِشن، آ۔ ژٕ تُل یِم تہِ کارڈ چھِ نا، آدھار card, PAN card, bank account, یہِ راشن کارڈ، سٲری کارڈ تُل۔ تَلہ مَس کران بیکل کِنۍ، نہ بہٕ یوٗت چالاک چھُس، مےٚ کیٛاہ کرن اورٕ؟ بہٕ نہ آسی کھوژان ووژان۔ ہاں۔ اورٕ گژھِ آسٕنۍ چالٲکی۔ اَتہ ییٚلہِ وۄنۍ چالٲکی چھے، اَتھ بہٕ خۄدایَس تہٕ نبیَس کوٚر مےٚ حوالہٕ۔ پونٛسہٕ لیکھناو۔ پونٛسہٕ اَتھ کیٛاہ ہو، یِمَے 4000 أنِم لَگیا۔ کِراے ما چھَم، کِراے ما چھَم، کِراے۔ دوٚپمَے وۄنۍ گوٚو اَکھ چیٖز وَنَے بہٕ۔ آ۔ پانَس وٲتۍ زِ وٕچھِو، صحت، زُو چھُ ساروی کھۄتہٕ بوٚڑ چیٖز۔ دوٚپ، صحتَس وات نا پانہٕ، رۄپیہِ 10 زینہٕ نا بہٕ یَتھ۔ یِم چھی لَگے 3000، یِم تھاو ژٕ الگ۔ یہِ گوٚو 1000 رۄپیہِ کِراے، مگر کھٔٹِتھ تھٲوۍ پونٛسہٕ، کیٛازِ ژوٗر چکار چھُ ہُہ۔ مطلب کر، ٹوٹھا، یہِ حظ چھُ تُہی یہِ ژوٗر چکار، اورٕ نہ چھُنہٕ، اورٕ چھُ مَزٕ تیوٗت۔ اَدٕ بہٕ تُل۔ اورٕ نہ چھُنہٕ سَنان اَتھ۔ نیر، کوٚر مےٚ خۄدایَس حوالہٕ۔ نیر لگے گاڑِ کھٔسۍ زِ تہٕ سیوٚدُے۔ تُل لگے، بِہِو رۄبَس حوالہٕ تیٚلہِ۔ فون کٔرۍ زِ وَتہِ وَتہِ ییٚلہِ واتٮ۪کھ کَرٮ۪کھ۔ کینٛہہ چھُنہٕ پَرواے، بہٕ نیرَے تیٚلہِ۔ نیر خۄدایَس حوالہٕ، بہٕ نیرٕ ہاے دروازَس تام، اگر نہٕ مےٚ کھورَس آسہِ ہا لوٚگمُت، اَدٕ بہٕ وَلہٕ کوٗتاہ کَرٕ۔ تُل تیٚلہِ لگیو ٹوٹھ، تُل تیٚلہِ۔ نا، بہٕ کھسہٕ ییٚتٮ۪س لوکَل گاڑِ، بہٕ کھسہٕ وۄنۍ کھنہٕ بَل تام گاڑِ، پَتہٕ کھسہٕ تٔتھی جوٚم گاڑِ۔ تُلِو بِہِو رۄبَس حوالہٕ۔ وۄنۍ کَرو کٲم، ییٚتٮ۪س رَٹو دُکاندارَس گۄڈٕ فور سِکیر، کیٛازِ تَتہِ چھِ فور سِکیر پَتہٕ درٛۄگۍ پَنُن۔ نیر پانہٕ رۄبَس حوالہٕ۔ پانہٕ نیر۔ ژیر گوٚو۔ وۄنۍ گژھِ یِنۍ گٲڑیا وٲڑیا اورٕ۔ خبر عبدالرشید آسہِ پرٛاران کھنہٕ بَلَے۔ اے وۄستا، اے لوٚتُے کَرٮ۪کھ، اے لوٚتُے کَرٮ۪کھ، لوٚتُے کَرٮ۪کھ، وۄستا، وۄستا، کھنہٕ بَل وَسکھا کھنہٕ بَل؟ کَر تیٚلہِ لوٚتُے۔ تھٔے بوجے، سفر درٛاو واریاہ کرٛیوٗٹھ، تھوٚکُس۔ وۄنۍ کرو ییٚتھی آرام پہر۔ ییٖتِس کالس مےٚ باسان، وۄنۍ کرو گۄڈٕ کٲم، وۄنۍ وٕچھو ڈیرٕ ویرٕ گۄڈٕ کُنہِ جایہِ۔ ادٕ ترٛاوو تٔتی آرام، پانہ وۄتھ لمہٕ ییٚتٮ۪ن۔ بسم اللہ۔ یِہوٚے بِلڈِنٛگ چھا اَوے، یِمے چھِ ڈیرٕ دِوان۔ بھائی صاحب، ہے کوئی؟ ہاں، بولو۔ ڈیرا چاہیے، ڈیرا۔ کدھر سے؟ میں کشمیر سے۔ وہ نکلا ہے، نکلا ہے۔ تو أمِس چور ہے۔ ادھر نہیں ہے ڈیرا پیرا۔ کوئی بات نہیں، کوئی بات نہیں، میں دوسرا دیکھوں گا، دوسرا۔ أمِس ہے مےٚ سیوٚدُے وَنیٛاو ڈیرٕ دِ، مگر یہِ چھُ کٔمیٖنٕے کُس تام۔ ہیلو بھائی صاحب، یِمَن ہے قُلُف، مگر یِم چھِ گٔمٕتۍ شُملا چکرَس۔ نوٚب، ییٚتہِ چھُو کَتہِ؟ ہیلو انکل جی، انکل جی۔ ست سری اکال انکل جی۔ کیا حال ہے؟ ٹھیک؟ بس ٹھیک، ڈیرا چاہیے، ڈیرا۔ ڈیرا؟ ہاں جی۔ 1500 روپے مہینہ پڑے گا۔ انکل جی، میں مزدور در ہوں، تھوڑا سا کم کرو، 1200 کرو نا، 1200۔ وہ 1500 پڑے گا۔ ہاں۔ اور بجلی کا بل اور واٹر بل خود بھرنا ہوگا۔ ٹھیک ہے انکل جی، باتھ روم واتھ روم ہے نا سیٹ؟ سب کچھ ہے، سب کچھ۔ کوئی بات نہیں انکل جی، میں دے گا بند 1500۔ کدھر سے ہو؟ جی، میں کشمیر سے، کشمیر سے آیا ادھر، پھر مزدوری کرنے آیا، مزدوری کرنے۔ کشمیر سے ہو؟ ہاں جی، ہاں جی۔ اس میں کپڑا ہے، کپڑا۔ نہیں ہے، ڈیرا نہیں ملے گا، ڈیرا نہیں ملے گا۔ کیا ہوا، کیا ہوا انکل جی؟ نہیں، نہیں، ڈیرا نہیں ملے گا، نکلو۔ انکل جی، میں نے سیدھے بولا تھا۔ نکلو، نہیں ملے گا ڈیرا۔ کارڈ ہے تیرے پاس؟ ہاں جی، ہاں، ہاں۔ انکل جی، کارڈ ہے۔ کارڈ دکھا، کارڈ۔ انکل جی، یہ رہا، آدھار کارڈ ہے۔ پین کارڈ کدھر ہے؟ پین کارڈ تو سۭتۍ نہیں ہے، پین کارڈ، میں ان پڑھ انسان ہوں، میں کہاں سے پین کارڈ بناؤں گا؟ پین کارڈ ملازم کو لگتا ہے۔ نکلو ادھر سے، نکلو۔ انکل جی، کرو اب مہربانی ہے، مہربانی ہے۔ نہیں ملے گا کمرہ، بولا نا رے، نکل۔ نو، ژٕ چھُکھ چوبان، ژٕ ووتُکھ۔ نکل ادھر سے، نکل۔ کوئی بات نہیں انکل جی، غصہ مت ہو جائے، میں جاؤں گا، میں جاؤں گا۔ نکلو۔ نو، أمِس ہے مےٚ سیوٚدُے وَنیٛاو ڈیرٕ دِ، یہِ اورٕ اورٕ چوبان۔ اُف۔ ہے خۄدایا، مےٚ چھُنہٕ باسان آز میلہِ ڈیرٕ تہِ کُنہِ جایہِ، آز آسہِ شام کٹاوٕنۍ ییٚتھۍ لبہِ تل۔ وۄنۍ لٔج بۄچھِ تہِ مےٚ باسان، ترٛاوو ییٚتھۍ کُن آرام حالا۔ اے، کیا حال ہے بھائی؟ بھائی صاحب ٹھیک، اچھے سے؟ کیا کر رہے ہو؟ بس ادھر مزدوری کرنے آیا ہوں، یہ میری گٹر ہے اور یہ اس میں کپڑے ہیں۔ یہ کیا ہے، کہاں سے ہو؟ میں کشمیر سے۔ ڈیرا ڈھونڈتا ہوں، ڈیرا۔ ڈیرا؟ ہاں، ڈیرا ملے گا ادھر؟ پہلے جے شری رام بولو۔ جے شری رام بولو پہلے۔ بھائی صاحب، جے شری رام کیا بولے گا؟ میں ان پڑھ انسان ہوں، میں کیوں بولوں گا جے شری رام؟ پہلے جے شری رام بول۔ میں مزدور ہوں، میں کیوں بولوں گا جے شری رام؟ اے، پہلے جے شری رام بول۔ میں مسلمان ہوں، مسلمان ہوں، جے شری رام کیوں نہیں بول سکتا؟ نہیں، پہلے جے شری رام بول۔ مارتے کیوں ہو، مارتے کیوں ہو؟ نہیں بولنا جے شری رام۔ نہیں بولوں گا، نہیں بولوں گا میں جے شری رام، جے شری رام۔ اے، جلدی بول نا جے شری رام۔ میں نہیں بولوں گا۔ کیوں نہیں بولے گا؟ نہیں بول سکتا میں۔ کیوں بولے گا؟ کیوں نہیں بولے گا؟ بولوں گا نہیں، میں ان پڑھ ہوں، مجھے کہاں یہ سب پتا ہے؟ دکھا، کارڈ کہاں ہے، کارڈ؟ کارڈ ہے جیب میں، یہ دیکھو کارڈ ہے میرا، آدھار کارڈ، میں بھی ادھر ہندوستان۔ چلے گا، یہ نہیں، کارڈ نہیں چلے گا۔ ویڈیو مت بناؤ۔ کیوں نہیں بناؤں گا؟ کیوں نہیں ویڈیو بناؤں گا؟ یہ غلط بات ہے نا، میں ادھر مزدوری کرنے آیا ہوں۔ نہیں، ویڈیو بھی بناؤں گا۔ میں بھی ہندوستانی ہوں، مارو مت۔ کیوں نہیں؟ مارو مت مجھے، مارو مت۔ میں مزدور ہوں، میں نہیں بول سکتا ہوں۔ بول، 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 بھارت ماتا کی جے۔ نہیں بول سکتا ہوں۔ دیکھو بھائی صاحب، ہندوستان ہمارا بھی ہے، آپ کا بھی ہے، ہم بھی ادھر ہندوستان کے رہنے والے ہیں۔ اس لیے ہو نا۔ ہاں، تو کشمیر بھی ہندوستان کے ساتھ ہے نا۔ تو بھی وہی گٹر وٹر، میں نہیں بول سکتا ہوں۔ خبر آے ما بیٚیہِ، یہِ نو جواب دِنہٕ بیٚیہِ۔ شوٹھا بیٚیہِ ییٚتھی وۄنۍ، ییٚتھی یوت چھُ یہِ، یُتھ نہٕ یُکُن کانٛہہ چھُنہٕ۔ پانہٕ کر ٹوٹھس گۄڈٕ فون۔ ییٚتہِ یِمے نرسنگ ہی۔ ہیلو۔ ہیلو۔ ہیلو، ٹوٹھا ٹھیٖک پٲٹھۍ ہا؟ ٹھیٖک ہا، اَصٕل پٲٹھۍ؟ اَوا، اَوا، اَصٕل پٲٹھۍ، ژٕ چھُکھ ٹھیٖک؟ اَوا، لَگے پھیران ہا چھِ، پھیران۔ تو پھیران چھُم، تو ییٚتہِ چوب پیٚیَم۔ کیٛاہ حظ چھُ؟ تو ییٚتہِ چھُنہٕ بَنان کامہِ تہِ نیرُن، یِمو چھُ چوب دِوان ییٚتہِ۔ ہتو گوٚبرا، نیر، تر واپس، تر واپس، وَلہٕ ییٚتی وٕچھو کیٛاہ۔ تو مےٚ وۄنۍ یۄس کِراے ٲسٕم، سۄ مۄکلیٚیِم کھٮ۪ن چٮ۪نَس کُن۔ تر ژٕ، تر ژٕ، تر ژٕ، بہٕ ترٛاوَے پونٛسہٕ۔ ٹوٹھا، مےٚ ترٛاو رۄپیَس 2000، بہٕ تَرٕ واپسٕے، ییٚتہِ چھِ یِم پوزار دِوان۔ وۄنۍ لوٚگ سیو گرا، لوٚگ سیو ؤنِتھ۔ یہِ حظ چھُ پرٛانیو ووٚنمُت، گرٕ وَندٕ ہاے گرٕ ساسا، بَرٕ نیرٕ ہاے نہٕ زانٛہہ۔ بہٕ نہ کَرٕ بار دُبار غلطی، اور گژھٕ کامہِ، اورٕ چوب پٮ۪وان۔ مدنو یہِ توجل دِلٕکۍ دٲدِ باوَے، کایل راوَے روزی ارمان دِل کے۔ گوٚبرا، آوکھو؟ اَوا ہو، ٹوٹھا آوُس۔ ژےٚ کیٛازِ چھے نٔر پٔٹ ؤٹِتھ؟ کیٛاہ حظ یہِ؟ تو چوب پیٚیَم نو تَتہِ۔ یو، یی دِتھی چوب؟ تو نٔر پھٕٹرٲہِم، بیٚیہِ چھُم کَلَس ییٚتہِ زخم، اَتھ چھِ مےٚ وۄنۍ بندیج لٲگِتھ أنٛدرَے۔ اے، ژٕ ڈونٛٹھ ؤسۍ نٮ۪کھ، ڈونٛٹھ ؤسۍ نٮ۪کھ، بوٗزتھا؟ بہٕ چھُس وَنان، ژٕ وٕچھ أسۍ کُس قدٕر کَران یِمَن ییٚتہِ، عزت کَران یِمَن ییٚتہِ۔ ہتو، اَسہِ کُس پَرنوو ییٚتہِ کلمہٕ؟ تُہۍ چھِو اَسہِ اورٕ وٲتِتھ پَرناوان ہُہ تہٕ یہِ۔ ہتو نو، پَنُن پَنُن چھُ۔ یَتھے اِنڈیاہَس منٛز سنوِدھان چھُ، یَتھے یوٗتاہ، یَتھے بَنٲوِتھ چھُ روٗل۔ تُہۍ کیٛازِ چھِو روٗل پھٕٹراوان؟ کیٛازِ پَرواہَن؟ اگر أسۍ پَنُن چھُ، تُہۍ چھِو پَنُن پٔرِو۔ أسۍ تہِ ییٚتہِ جنڈٕ وۄنۍ دۄہَے دۄہَے کھسان، نہ ہا، أسۍ کَمہِ بنگلہ دیشٕکۍ چھِ؟ تو چوب، تو چوب۔ مگر یہِ چھُ، بہٕ وَنَے ژےٚ، یہِ حظ چھُ اَسہِ ظُلُم پانَس۔ اَہَن۔ یہِ چھُ اَسہِ پانَے ظُلُم۔ ژٕ وٕچھ نَتہٕ کوتاہ قدٕر چھِ أسۍ یِمَن کَران۔ واریاہ۔ ییٚلہِ یور چھِ، کوتاہ قدٕر چھِ أسۍ یِمَن کَران، کوتاہ عزت چھِ أسۍ یِمَن کَران۔ ہے، سَتہِ سِنۍ چھِکھ بَتہٕ کھیٛاوناوان۔ ییٚلہِ أسۍ اور گژھان، أسۍ نہٕ نہ ژھانٛڈان بَتہٕ یِہُنٛد، نہ ژھانٛڈان چاے، أسۍ ژھانٛڈان اَسہِ دِیِن ڈیرٕ، أسۍ بیٚہمو پونٛسَن پٮ۪ٹھ۔ مگر توتہِ نہ اَسہِ عزت۔ بہٕ چھُس اَکٕے کَتھ وَنان، یِتھ پٲٹھۍ اَسہِ چھُنہ اورٕ چوب پٮ۪وان، اگر أسۍ دِمو نہٕ یورٕ چوب یِتھ پٲٹھۍ یِمَن، یِم نہ دِن نہٕ یِکُن زانٛہہ نظر تہِ۔ بیکلا، أسۍ چھِنہ مُسلمان، أسۍ چھِنہ کٲشِرۍ، اَسہِ ما چھُ دِلَس منٛز، أسۍ چھِ کٲشِرۍ، کٲشرٮ۪ن چھُ دِل نرم۔ أسۍ زانو نہٕ، أسۍ کَرو نہٕ یہِ بیکلگی زٕہٕنۍ۔ کیٛازِ کَرو؟ اَہَن، یِم چھِ یِوان یور سانہِ تالہِ پٮ۪ٹھ۔ وٕچھِن سا کٔشیٖر، ہتو کٔشیٖر، یہِ چھا سٲنۍ؟ ییٚتہِ چھُ پگاہ اَسہِ نیرُن، کٲلۍکٮ۪تھ آسہِ بیٛاکھ پیٖڑ، تَمہِ کٲلۍکٮ۪تھ آسہِ بیٛاکھ پیٖڑ۔ اَہَن، وٕچھِن، دُنیا چھُ أکِس بیٚیہِ سُنٛد۔ أسۍ گژھن اورٕ، اَہَن، یِمن تہِ پَزِ پَنُن دٮ۪ماغ بدلاوُن، یِمن تہِ پَزِ دٮ۪ماغَس منٛز یہِ ترٛاوُن۔ ژٕ وٕچھ سون پُلیٖس، JK police کیٛاہ چھُ کھڑا روزان، ییٚلہِ یِم نٮ۪برٕ چھِنہ تَران، أسۍ کیٛاہ چھِ یِمن رٲچھ کران۔ اَدٕ بھاے، ییٚلہِ یورٕکۍ تور تَران، ژٕ وٕچھ، زَن چھُنہٕ آسان کٕہٕنۍ وٕچھان۔ تو مےٚ ووٚن تَتہِ کِس پُلسہٕ وٲلِس، مےٚ دوٚپُس، مےٚ لویُکھ، تٔمۍ تہِ لایَم چپاتھ زٕ تورٕ۔ سُہ اوسُے گِفٹ، سُہ اوسُے گِفٹ بیکلا، وۄنۍ سُہ اوسُے۔ سٲری چھِ، برونٛٹھ ٲسۍ آسان تَتہِ زٕ خراب، ٲٹھ ٲسۍ ٹھیٖک آسان۔ وۄنۍ چھِ تَتہِ ٲٹھ خراب، کانٛہہ کانٛہہ چھُ ٹھیٖک۔ زٕ چھِ ٹھیٖک۔ آ، ٹھیٖک حظ چھُ پرٛٮ۪تھ کُنہِ، ٹھیٖک چھِنہ۔ یہِ کیٛاہ راتھ سُہ بِچارٕ کِتھ کٔنۍ پھسووُن پان، چوب پیٚیَس کینٛہہ تامَتھ۔ ہتا پرٛٮ۪تھ کُنہِ جایہِ ٹھیٖک تہِ غلط تہِ۔ تُل یہِ گٹٕرۍ ہتا۔ مگر بہٕ وَنَے، وٕچھ، تَتہِ ٲسۍ تیٖرۍ پٔڑمِنۍ کھٔرۍ بِچٲرۍ یِمَے کٲم کَران۔ اَہَن، کَرن نا پَتہٕ نَشہٕ، اَدٕ کیٛاہ کَرن ییٚتہِ؟ ییٚلہِ نہٕ پَتہٕ کٲم رٕژ۔ یہِ چھَنہ، وٕچھ سا، وَن تہٕ سٲنِس گورمٮ۪نٛٹَس، وَن تہٕ، یِم رَٹنی دۄہَے دۄہَے، دَپنی، ہے، آز ہسا رٔٹۍ یِتھ کٔنۍ آز۔ اَہَن سا، وَن کَتہِ تھووُکھ روزگار؟ کَتہِ؟ بہٕ چھُس وَنان، نہ تو شانٛگَس یوٗتاہ بوٚڑ۔ اَلا، یہِ چھُ ووٹُک گَرٕ۔ ییٚلہِ یہِ آسہِ نا، ییٚلہِ مطلب MLA آسہِ بَنُن، گۄڈٕنٮ۪تھ چھِ تِم شانٛگَس واتان روز اورٕ یورٕ کَرنہِ۔ بہٕ چھُس وَنان، شانٛگسِس چھُنہٕ گرٛاوُنٛڈ، شانٛگسِس یوٗت بوٚڑ علاقہٕ۔ ییٚتِکۍ شُرۍ، یِمَن کِرکَٹ ایج ٲس، یِم دۄہَس نیرِہَن کِرکَٹ بازا گِنٛدِہَن، دٮ۪ماغ اوس گژھان فرٛٮ۪ش۔ وٕچھ، نٮ۪برٕ چھُس بہٕ وٕچھان، گلی گلی چھِ گرٛاوُنٛڈ بَنٲوِتھ کَمہِ موٗجوٗب؟ لٔڑکہٕ گژھن، دٮ۪ماغ گژھِ فِٹ روزُن، یِم گژھن گِنٛدٕنۍ کَرٕنۍ۔ اَہَن، غلط کامہِ کُن گژھن نہٕ۔ اَہَن، وۄنۍ ییٚلہِ نہٕ گرٛاوُنٛڈٕے اوس، یِم گژھن مجبوٗر سُٹہٕ لگاونہٕ خٲطرٕ، ییٚلہِ نہٕ وۄنۍ باقٕے فیسلٹی آسہٕ۔ ژٕ وَن تہٕ مےٚ، بھرتی ییٚتہِ چھِ وۄنۍ روزان نوکری زٕ، پُلیٖس تہٕ آرمی، باقٕے چھَکھ نہٕ ییٚتہِ نوکری۔ اگرے وۄنۍ پرٛیویٹ کمپٔنی آسہِ ہا، توتہِ کرِہَن تَتی پرٛیویٹ جاب۔ کَتہِ چھِ ییٚتہِ؟ کَتہِ چھِ ییٚتہِ؟ ییٚتہِ چھُنہٕ، ییٚتہِ چھُ یَزار دورِ پٮ۪ٹھ بیلٹہٕ۔ ٹوپہِ پٮ۪ٹھ بنیان، کوٹ، یزار، پرٛٮ۪تھ کینٛہہ بنان نٮ۪برَے۔ ژھٕن بلاے۔ کٔشیٖرِ منٛز کیٛاہ چھُ بنان؟ کٔشیٖرِ منٛز ٲسۍ بنان قٲلیٖن تہٕ مۄکلووُکھ وۄنۍ نٮ۪بہٕ نِشانٕے۔ سُہ مۄکلووُکھ نٮ۪بہٕ نِشان۔ غٲبٕے، تِم قٲلیٖن سینٹر ٲسۍ آسان۔ مےٚ کٔرۍ زِ کٲم، مےٚ نِش وۄنۍ سٕژ مِشیٖن أنِتھ، بہٕ کرٕ أنٛدرٕ کنہِ، بہٕ بنہٕ موزوٗر، مگر کرٕ أنٛدرٕ کنہِ، کر سٕژ کٲم، بہٕ ناو نیرے وۄنۍ نٮ۪بر۔ کیٛاہ چھُ پرٛانیو ووٚنمُت، ییٚتہِ چھُ کڑُن میٚژِ منٛز تہٕ نٮ۪برٕ چھُ کڑُن کنہِ منٛز۔ ہتو بیکلا، ییٚتی یو کرو موزوٗرۍ دۄہ حوالہٕ، بہٕ تہِ سادے، بہٕ تہِ نیرٕ پگہٕے پٮ۪ٹھ کامہِ۔ بیٚیہِ کیٛاہ؟ بہٕ ترٛاوَے آرام، مےٚ چھِ دگ نرِ بیٚیہِ۔ نیر، کر آرام، کر آرام لگے، کر آرام۔ ہاے خۄدایا، کۄس سختی تھٲوٕتھ ژےٚ اَسہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ پسند یِنہٕ سۭتۍ سۭتۍ چھِ أسۍ ٹاپ فینن ہٕنٛدۍ ناو وَنان تہٕ أزِکۍ ٹاپ فین چھِ ییٚتہِ پٮ۪ٹھ اشفاق احمد فرام راجپورہ کُنزر چھُ أکِس نمبرس پٮ۪ٹھ آمُت۔ دوٚیمِس نمبرس پٮ۪ٹھ چھُ روف احمد فرام رامبن تہٕ رامبن کٮ۪ن تہِ لو یوٗ۔ تہٕ ترٛیٚیمِس پٮ۪ٹھ چھُ بٹ گوہر فرام، یہِ چھُ شوپین پٮ۪ٹھ۔ تہٕ بیٚیہِ چھُ بیٛاکھ چھُ محمد سلطان شیخ فرام بارہمولہ سیری۔ ٹھیٖک۔ اور تَتھ سۭتۍ سۭتۍ چھِ مہوِش فرام ڈیجپورہ۔ ٹھیٖک۔ چلو، ماشاء اللہ، یِم ٲسۍ سٲنۍ ٹاپ فین۔ تہٕ اگر تُہۍ تہِ چھِو یژھان ٹاپ فینن منٛز یِنۍ، تہٕ پنٕنۍ کومنٹ کٔرِو تُہۍ بۄنہٕ کَنہِ۔ بیٚیہِ چھِ اَتھ آسان کومنٹن منٛز برابر لیٖکھِتھ کہِ أمۍ کۭژاہ چھِ کٔرمٕژ کومنٹ۔ یِم چھِ 100 پلس کومنٹ یِمو زَن یِم کٔرمٕژ چھِ، یِہِنٛدۍ أسۍ ناو ؤنۍ۔ یِہُنٛد شُکریہ تہٕ تُہُنٛد تہِ شُکریہ، یِم زَن دۄہَے دۄہَے کومنٹ، لایک چھِ کران، شِیر چھِ کران۔ باقٕے دِیِو اِجازت نٔوِس ویٖڈیوَس تامَتھ۔ اللہ حافظ۔